السلام علیکم۔ آز بناوو أسۍ کُفتہٕ۔ یِم کُفتہٕ یِنو تۄہہِ ضروٗر پسنٛد، تِکیازِ یِم آسن مزٕدار تہِ تہٕ بیٚیہِ آسن یِم نرم نرم تہِ۔ امِچ فرمٲیش ٲس کٔرمٕژ واریاہو لُکو تہٕ وۄمید چھِ زِ تِمن یِیہِ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ کُفتہٕ بناونہٕ باپتھ چھِ مےٚ یہِ اوٚڑ کِلوٗ مژھ نِمٕژ یتھ بانس منٛز، تہٕ یہِ دگو أسۍ یتھ تختہٕ مۄنٛڈرِ پٮ۪ٹھ۔ تہٕ شرٛاکھ چھِ مےٚ، تہٕ شرٛاکہِ سۭتی کرو أسۍ یتھ نیُک نیُک گۄڈٕنٮ۪تھ یتھ تختس پٮ۪ٹھ۔ تہٕ یہِ چھُ اَسہِ اصل پٲٹھۍ ژیٹُن۔ تختس پٮ۪ٹھ ژیٹنہٕ پتہٕ چھُ یِوان اَسہِ نیامہِ منٛز یہِ جلدی جلدی دگنہٕ۔ اگرے تۄہہِ مِشیٖن چھو، ماز مِشیٖن، تُہۍ ہیٚکِو یہِ تتھ منٛز تہِ تیار کٔرِتھ۔ تہٕ مگر نیامہِ منٛز چھُ دگنہٕ سۭتۍ اتھ الگٕے مزٕ گژھان۔ تہٕ أسۍ ترٛاوو وۄنۍ یتھ نیامہِ منٛز یہِ ماز تہٕ دِمہوس بیٚیہِ دگ دگ۔ اتھ چھِ اصل پٲٹھۍ دگ دگ دِنۍ، یوٗت کال یہِ مِہیٖنہٕ گژھِ۔ زیادٕ سُہ رِستٕکۍ پٲٹھۍ چھُنہٕ یہِ مِہیٖنہٕ کرُن کینٛہہ، یہِ چھُ تھوڑا سا اَڑٕ پھوٚٹُے تھاوُن، مگر زیادٕ اَڑٕ پھوٚٹ نہٕ کینٛہہ۔ اصل پٲٹھۍ دٔگِتھ چھِ اتھ منٛز آسان یہِ نٲر ہِش، تہٕ یہِ کڑو أسۍ اتھ نٮ۪بر یِتھ کٔنۍ، وٕچھ حظ۔ ژیٹو نہٕ اتھ سۭتۍ کینٛہہ، تھاوو أسۍ یتھ سۭتۍ یِکُن تہٕ تُلو أسۍ یتھ یہِ نٲر الگ کُن تہٕ دِمو أسۍ یتھ دگ، دگ دِتھ۔ وٕچھ حظ کیُتھ مِہیٖن گوٚو یہِ، تہٕ امہِ پتہٕ کڑٕ بہٕ یتھ یہِ بانس منٛز واپس۔ بانس منٛز کٔڑِتھ ترٛاوٕ بہٕ یتھ ٹھوٗل اکھ، بیٚیہِ ترٛاوٕ بہٕ یِم کارن فلور 2 چمچہٕ یتھ۔ یہِ کارن فلور چھُ آپشنل، امہِ سۭتۍ چھِ تھوڑا یِم کُفتہٕ گژھان فلفی۔ بیٚیہِ ترٛاوٕ بہٕ یِم سبٕز مرژٕوانٛگن ژور، اتھ چھُ مےٚ نیُک نیُک کوٚرمُت، ترٛاوٕ بہٕ اتھ اوٗرۍ۔ بیٚیہِ چھِ مےٚ بٕڈ ٲل اکھ، اتھ چھُ مےٚ بیول کوٚڑمُت، یہِ تہِ ترٛاوٕ بہٕ اتھ اوٗرۍ۔ بیٚیہِ چھِ مےٚ یہِ دانہِ ول، یہِ تہِ چھُ مےٚ اکھ کَوٕلۍ، تہٕ بیٚیہِ چھِ مےٚ یِم 2 چمچہٕ زامہٕ دۄد، ترٛاوٕ بہٕ اتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ نوٗن چمچہٕ تہِ اتھ اوٗرۍ۔ تہٕ امہِ پتہٕ دِمو أسۍ اتھ اتھٕ سۭتی یِتھ کٔنۍ مانٛڈ، یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان، تہٕ یِتھے کٔنۍ مانٛڈہون أسۍ یہِ تہِ۔ مانٛڈنہٕ سۭتۍ رلان اتھ یِم سٲری یِم مسالہٕ، تہٕ یہِ چھُ وۄنۍ تیار۔ تہٕ امہِ پتہٕ کیٛاہ کرو أسۍ؟ امہِ پتہٕ تُلو أسۍ اتھٕ سۭتی، یِتھ کٔنۍ أسۍ پیڑٕ چھِ تُلان، یِتھے کٔنۍ تُلو أسۍ یہِ پیڑٕ ہیوٗ تہٕ بناوو أسۍ اتھ کُفتہٕ یِم گول گول بالہٕ ہِشہِ لۄکچہِ لۄکچہِ، تہٕ تھاوہوکھ أسۍ پلیٹس منٛز اکہِ اکہِ۔ وٕچھ حظ، اکھ، یہِ گوٚو زٕ، یہِ گٔے اَسہِ ترٛیٚیِم۔ تہٕ یِم بنے اَسہِ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، 9، 10، 11، 12، 13، 14، 15، 16، 17، 17 بالہٕ بنے اَسہِ یِم کُفتہٕ۔ اَمہِ پتہٕ اوٚن مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ تِلَس 5 چمچہٕ۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یِم کُفتہٕ وۄنۍ أتھۍ منٛزٕے اَکہِ اَکہِ۔ وٕچھ حظ۔ تہٕ یِم چھِ اَسہِ وۄنۍ تَلٕنۍ۔ ہلکہٕ فرٛاے کَرہوکھ أسۍ یِم، زیادٕ زالہوکھ نہٕ کینٛہہ۔ اچھا، سۭتۍ سۭتی دِمہوس پھِرَن تہِ۔ وٕچھ حظ، یِم چھِ تیار وۄنۍ۔ تیار گٔژھِتھ کَڑہوکھ أسۍ یِم الگ یَتھ بانَس منٛز وۄنۍ بیٚیہِ واپَس۔ بانَس منٛز کٔڑِتھ یُس اَسہِ یہِ تیٖل چھُ، اَمہِ منٛز کَڑو أسۍ اوٚڑ تیٖل الگ تہٕ یَتھ منٛز تھاوو أسۍ کَمٕے 1-2 چمچہٕ تیٖل تہٕ اَتھ منٛز ترٛاوو أسۍ تیز پَتہٕ اَکھ، بیٚیہِ ترٛاوو رۄہنَس 2 چمچہٕ پیسٹ۔ کَرہون أسۍ یہِ ہلکہٕ فرٛاے، گیس چھُ اَسہِ تھوٚمُت لوٚت تَلہٕ، بیٚیہِ ترٛاوو أسۍ یہِ دالچیٖن اَکھ لۄکٕٹ، بیٚیہِ ترٛاوہوس یہِ بٕڈ ٲل اَکھ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ زٕ اوٗرۍ، بیٚیہِ ترٛاوو أسۍ یَتھ یہِ زیُر اوٚڑ چمچہٕ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ گنٛڈٕ زٕ، چھُ مےٚ نیُک نیُک کوٚرمُت اَتھ، واریاہ نیُک نیُک، تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ یہِ گنٛڈٕ کَرہون أسۍ یِمنٕے سۭتۍ فرٛاے، تَلہون أسۍ۔ وٕچھ حظ، برٛاوُن گٔژھِتھ کیٛاہ کَرٕ بہٕ، یَتھ ترٛاوٕ بہٕ یِم ٹماٹر ترٛےٚ، چھِ مےٚ نیُک نیُک کوٚرمُت، تہٕ یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ کَرہوکھ أسۍ یِم تہِ فرٛاے۔ تَلہٕ چھُ مےٚ سیوٚد تھوٚمُت گیسَس، تہٕ یہِ تیار گٔژھِتھ، وٕچھ حظ، ترٛاوو أسۍ یہِ مِکسی جارَس منٛز وۄنۍ یہِ سورُے ہن، تہٕ اَتھ بَناوو أسۍ پیوٗرے۔ تہٕ پیوٗرے بَنٲیِتھ کیٛاہ کَرٕ بہٕ، أتھۍ تایہِ منٛز ترٛاوٕ بہٕ یہِ گٮ۪وَس 1 چمچہٕ تہٕ یہِ پیوٗرے ترٛاوٕ بہٕ وۄنۍ أتھۍ منٛزٕے۔ تہٕ أتھۍ گٮ۪وَس منٛز دِمو أسۍ یَتھ وۄنۍ تٔلِنۍ۔ گیس چھُ مےٚ لوٚتُے تھوٚمُت تَلہٕ، لٔژھی پٮ۪ٹھ دِمو أسۍ یَتھ تٔلِنۍ، یوٗت کال یہِ تھوڑا موٚٹ ہیوٗ بَنہِ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس أتھۍ سۭتۍ وۄزُل مرژٕوانٛگن چمچہٕ اَکھ تہِ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ کَرہون أسۍ یہِ تہِ فرٛاے ہلکہٕ۔ وٕچھ حظ، پَتہٕ ترٛاوہوس آبہٕ 1 لیٖٹر۔ زیادٕ آب تہِ ترٛاوہوس نہٕ کینٛہہ، آبہٕ لیٖٹر گوٚو کٲفی۔ تہٕ رَلاوہون أسۍ اَصٕل پٲٹھۍ، وٕچھ حظ۔ تہٕ رَلٲوِتھ ترٛاوٕ بہٕ یِم کُفتہٕ وۄنۍ اوٗرۍ اَتھ۔ ترٛاوو سٲری۔ تہٕ وٕچھ حظ، اَصٕل پٲٹھۍ رٔلِتھ کیٛاہ کَرو أسۍ؟ ترٛاوو أسۍ وۄنۍ لاسٹَس پٮ۪ٹھ یَتھ نوٗنہٕ چمچہٕ اَکھ۔ تہٕ نوٗن ترٛٲوِتھ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت وۄنۍ لوٚت، تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یَتھ میٖتھۍ پاوڈر کَمٕے۔ اَمہِ سۭتۍ چھُ واریاہ مَزٕ گژھان یَتھ۔ پٮ۪ٹھٕ تھاوو أسۍ ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار۔ تیوٗت کال کَرہون أسۍ یہِ تیار، یوٗت کال یہِ اَسہِ یہِ رَس مۄٹہِ۔ کینٛہہ کال گٔژھِتھ کَرہون أسۍ یہِ چیک۔ وٕچھ حظ، رَس چھُ مۄٹیومُت تہٕ یِم کُفتہٕ تہِ چھِ نرم گٔمٕتۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ پریشر کُکرَس منٛز تہِ اَکھ زٕ سیٖٹی دِتھ تہٕ پَتہٕ وٲلِتھ۔ زیادٕ سیٖٹی چھَنہٕ اَتھ دِنۍ کینٛہہ، کیٛازِ یہِ چھُ آسان پنٛنی نرم۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ اَنو أسۍ یہِ بانہٕ تہٕ بانَس منٛز ترٛاوہوکھ أسۍ یِم۔ وٕچھ حظ، زبردست، ماشاء اللہ۔ أسۍ کھٮ۪مو یِم گرما گرم بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ أزِکۍ یِم کُفتہٕ آسنو تۄہہِ ضروٗر پسنٛد آمٕتۍ۔ تہٕ سٲنۍ چینل تہِ ٲسۍزیو سبسکرایب کران، بیٚیہِ ٲسۍزیو فالو بٹن تہِ دباوان، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پنُن خیال۔ بِہِو رۄبَس حوالہٕ۔